السلام علیک یا زینب کبریٰ سلام اللہ علیہا، السلام علیک یا بنت رسول اللہ، السلام علیک یا بنت امیر المومنین، السلام علیک یا بنت سید الوصیین، السلام علیک یا بنت فاطمۃ الزہراء سیدۃ نساء العالمین، السلام علیک وعلی جدک المختار، السلام علیک وعلی ابیک حیدر کرار، السلام علیک یا عقدۃ الحسین الشہید المسموم، السلام علیک یا عقدۃ الحسین الشہید المظلوم، السلام علیک ایتہا الصابرۃ المجاہدہ، السلام علیک وعلی جدک و ابیک و عمک و اخیک، السلام علیک وعلی الائمۃ المعصومین من ذریۃ اخیک الحسین ورحمۃ اللہ وبرکاتہ۔ طبتم وطابت الارض التی فیہا دفنتم وفرضتم فوزا عظیما، فیا لیتنی کنت معکم وتحت لوائک۔ اسأل اللہ الذی رزقنی فی دنیا زیارتکم ان یرزقنی فی الآخرۃ شفاعتکم وان یحشرنی معکم وتحت لوائکم وان یسقینی من حوضکم۔ والسلام علیکم سادتی وموالی جمیعا ورحمۃ اللہ وبرکاتہ۔ اللہم انی استودعک شہادۃ ان لا الہ الا وان سیدنا محمد صلی اللہ علیہ وآلہ وسلم عبدک ورسولک، فاکتب لی ہذہ الشہادۃ عندک حتی القاک۔ اللہم صل علی محمد وآل محمد وعجل فرجہم۔ چھِ براہ راست وٕنکیٚس أسۍ ام المصائب حضرت زینب سلام اللہ علیہا سٕنٛدِس روضہ مبارکہٕ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ اَسہِ راتھ دربار یزید زندان وٕچھ۔ منٹ ٹائم پر زیارت، 1 بجے نماز ہے نا؟ ہاں، پڑھو، شارٹ زیارت یہاں پہ لکھی ہے، یہ پڑھو۔ ییٚمہِ ساتہٕ اَسہِ راتھ دربار یزیدٕچ ییٚمہِ ساتہٕ زیارت اَسہِ کٔر، سُہ بابِ سعادتٕچ زیارت کٔر، سُہ دروازس یَتھ ناو چھُ بابِ سعادت، یَتھ جایہِ یہِ سٲنۍ ام المصائب جناب زینب کبریٰ سلام اللہ علیہا 72 گٲنٛٹن انتظار کرنٲوٕکھ۔ 700 سفیر ٲسۍ أمۍ یزید بدکارن أنۍمٕتۍ، یِم دربار یزیدس منٛز ٲسِکھ ایز اے مہمان أنۍمٕتۍ۔ ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ اَتھ دروازس پٮ۪ٹھ وٲژ، أمۍ یزید ملعونن، ابن زیادن کیٛاہ کوٚر؟ 72 گٲنٛٹن تھٲوٕن جناب زینب تتھ دروازس پٮ۪ٹھ انتظارس۔ رٲوی روایت کران، 17 بانگ بوزٕ جناب زینب سلام اللہ علیہن تتھ دروازس پٮ۪ٹھ بابِ سعادت۔ اللہ تعالیٰ کٔرنو بابِ سعادت تمام زیارت کٔرنو نصیب۔ پتہٕ وٕچھِو تُہۍ پننیو أچھو یہِ بابِ سعادت کتھ چھِ ونان۔ آ، یہِ اوس بابِ سعادت اکھ مخصوٗص دروازٕ اکھ ابن زیادس۔ پرسنل دروازٕ اوس، ییٚمہِ سۭتۍ سُہ اژان اوس اتھ دربارس منٛز۔ یہِ اوس پرسنل دروازٕ أمِس ابن زیاد ملعونس لعنتیس۔ ام المصائب حضرت زینب کبریٰ سلام اللہ علیہا، ییٚمِس ام المصائب ناو پیوٚو، مصیبتن ہٕنٛز موج ٲس یہِ جناب زینب کبریٰ سلام اللہ علیہا۔ کۭتیاہ مصیبت پیٚیہِ جناب زینب کبریٰ سلام اللہ علیہس وٕچھُن۔ انسان ییٚمہِ ساتہٕ وٕچھان چھِ، پران چھِ مصیبت، انسان چھِ تَمہِ ساتہٕ وَنان پننِس پانَس، خنجر والہٕ ہا بہٕ پننِس جگرس۔ پاک پروردگارا کٔرنو تۄہہِ تہِ نصیب۔ أسۍ چھِ وٕنکیٚس أمۍ سٕے ام المصائب حضرت زینب سلام اللہ علیہس خراج عقیدت پیش کرنہِ آمٕتۍ۔ اللہ تعالیٰ کٔرِن سٲنۍ یہِ زیارت تہِ قبوٗل، تٕہٕنٛز زیارت، تۄہہِ تہِ گژھنو زیارت نصیب۔ باب الحوائج حضرت زینب کبریٰ سلام اللہ علیہا۔ حال زانہِ زینب سلام اللہ علیہا سُنٛد۔ ییٚمہِ ساتہٕ بازارِ شامٕچ زیارت تہِ آسیو وٕچھمٕژ تۄہہِ، یۄس مےٚ تھوڑا بہت ترٛٲو چینلہِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ بازار شام پٮ۪ٹھ دربار یزیدس تام چھِ صرف 5 منٹن ہُنٛد وقت لگان پکنس، مگر زینب کبریٰ سلام اللہ علیہس لٔگۍ اتھ بازارِ شام پٮ۪ٹھ دربارِ یزیدس منٛز واریاہ، دپان 3 دۄہ چھِ لٔگمٕتۍ جناب زینب کبریٰ سلام اللہ علیہس، کیازِ کہِ اتھ بازارِ شامس منٛز ییٚمہِ ساتہٕ اسیرانِ کربلاہٕکۍ یِم اہلِ خان أنِکھ تمام بیمارِ کربلا، جناب زینب کبریٰ سلام اللہ علیہا ییٚلہِ بازارِ شام مٔنٛزۍ پکنٲوٕکھ، شٲمیو اوس یہِ بازار سجومُت۔ کیازِ کہِ بازارِ شام تہِ چھُ دُپوٗر، پیٚٹھۍ کِنۍ چھِ اتھ تِم دارِ وارِ، یِم شٲمی ٲسۍ کھٔتمٕتۍ اور پام دِوان ٲسۍ اتھ جناب زینبس، یِم چھِ بٲگی، یِم چھِ بٲگی۔ کنہِ ٲسۍ لگاوان، ژھۄٹھ ٲسۍ لایان۔ پاک پروردگار زانہِ جناب زینب کبریٰ سلام اللہ علیہا سُنٛد حال۔ کُس حال آو پیش جناب زینب کبریٰ سلام اللہ علیہس۔ اللہ تعالیٰ ہٲوۍنو یہِ زیارت کٔرۍنو تۄہہِ نصیٖب۔ ییٚمہِ ساتہٕ یہِ زٲیِر یور یِوان چھِ، حقیٖقی زیارت چھِ کران، تٔمۍ سُنٛد دِل چھُ پھٕٹان۔ جناب زینب کبریٰ سلام علیہا سٕنٛدۍ یِم مُصیٖبت وٕچھان، مُصیٖبت پھِران۔ وٕنکیٚس چھِ حسینی ٹوٗر اینڈ ٹرٛاولُک اربعین قٲفلہٕ چھِ وٕنکیٚس زیارت کران۔ یُس تۄہہِ یہِ سکریٖنَس پٮ۪ٹھ یہِ زوار چھُو، أمِس چھُ ناو عمار علی۔ یہِ چھُ روزان پُنچ منڈی، أمۍ سُنٛد چھُ یہِ بچہٕ سۭتۍ۔ أسۍ منٛگو پاک پروردگارس شفا، شفا خٲطرٕ کرو دعا۔ پاک پروردگارا، قسم چھِ جناب زینب کبریٰ سلام علیہا سُنٛد، أمۍ سٕنٛدِس اولادس بخش شفا، کیازِ کہِ أمِس بِچٲرِس چھِ اَکُے یہِ اولاد، اَکُے نیٚچوٗ چھُس۔ یہِ تہِ چھُس نہٕ ٹھیٖک کِہیٖنۍ، أمۍ چھِ أمۍ سٕنٛدِ خٲطرٕ اوٚنمُت یہِ یور زیارتس۔ أسۍ کرو پاک پروردگارس کُن دعا۔ پاک پروردگارا، أمۍ سٕنٛدِس أمِس حسنینس تہِ بخش شفا۔ اَتہِ چھِ مد نظر وٕنکیٚس التماس دعا کران باقی زٲیِر۔ پاک پروردگارا، تِمن بٮ۪مارن تہِ بخش شفا بحق زینب ام المصائب سلام اللہ علیہا۔ عمار، أمِس چھُ یہِ بچہٕ سۭتۍ، اللہ تعالیٰ بخشنس شفا۔ یتھ کر تھا بیٹا، کرو اس کو، اس کو۔ آپ کو تالا ایک لانا تھا، تالا باندھ کے، ٹھیک ہے نا؟ تالا ایک لانا ہے بازار سے، وہیں پہ تالا ایک باندھ کے رکھنا ہے۔ جب یہ ٹھیک ہو جائے گا، پھر وہ تالا کھولنا ہے، ٹھیک ہے نا؟ یہ یہاں پہ نیاز ہوتا ہے، کیونکہ مجھے بھی ابھی اس کی جانکاری ملی ہے۔ انشاءاللہ آپ بھی دعا کیجیے حسنین کے لیے۔ حسنین بیٹا، چما کرو، چما کرو، مجھے کرو۔ شاباش۔ أسۍ تہِ چھِ کرو دعا پاک پروردگارس کُن۔ پاک پروردگارا، اَسہِ چھِ مد نظر وٕنکیٚس التماس دعا کران چھِ تمام زٲیِر، وٕچھن وٲلۍ چھِ کران وٕنکیٚس التماس دعا۔ پاک پروردگارا، سارنٕے ہٕنٛدٮ۪ن بٮ۪مارن تہِ بخش شفا، سارنٕے بے روزگارن کٔرِو روزگار نصیٖب بحق زینب سلام اللہ علیہا۔ ییٚمہِ ساتہٕ یور زٲیِر یِوان چھِ، پتہٕ کران چھِ زیارت جناب زینب کبریٰ سلام اللہ علیہا سُنٛد۔ انسان چھِ حقیٖقی زوار یُس آسان چھِ، سُہ چھِ دِل پھٕٹِتھ ییٚتہِ، تٔمِس چھِ گۄڈَے دِل پھٕٹان۔ أسۍ تہِ کرو دعا پاک پروردگارس کُن، پاک پروردگارا، سٲنۍ یہِ زیارت تہِ کٔرۍزِ قبوٗل۔ السلام علیک یا بنت رسول اللہ، السلام علیک یا بنت فاطمۃ الزہرا سلام اللہ علیہا۔ یہِ چھِ قبرِ مبارک حضرت زینب سلام اللہ علیہا سُنٛد۔ یہِ چھِ جناب زینب ام المصائب، ام المصائب، ام گٔے موج، مصائب، مصیبتن ہٕنٛز موج چھِ جناب زینب سلام اللہ علیہا۔ ییٚمہِ ساتہٕ اَسہِ راتھ زندانٕچ زیارت کٔر، دربارِ یزیدٕچ زیارت کٔر، ییٚمہِ ساتہٕ اَسہِ بازارِ شامس منٛز سُہ وُچھ، سُہ منظر، منظر کشی ییٚلہِ سۄ وُچھ اَسہِ، یاد چھِ پٮ۪وان جناب زینب کبریٰ سلام علیہا کوتاہ صبر آسہِ کوٚرمُت۔ یۄس پادشاہ باے ٲس، یَتھ شامس منٛز کۭژاہ اسیٖر کٔرٕکھ سۄ۔ ییٚمہِ ساتہٕ بیمارِ کربلاہس مدیٖنہٕ وٲتِتھ پرٛژھُکھ سوال پننیو خاص عامو، یا امام، ساروی کھۄتہٕ مُشکِل کتہِ باسے ژےٚ؟ ژےٚ باسیا امام حسینُن تریشہِ دود؟ دوٚپ، کوٚرُن نہٕ اِنکار کِہیٖنۍ نہٕ۔ ژےٚ باسیا علی اکبرُن سُہ جوٲنی منٛز شہیٖد گژھُن؟ نہ۔ علی اصغرُن تریشہِ دود۔ تیٚلہِ کیٛاہ باسے یا امام، ژٕ کیٛازِ چھُکھ دۄہ راتھ ودان؟ اَسہِ وَن تہٕ، ژےٚ کُس مُشکِل چھُ تیوٗتاہ آمُت؟ تُہۍ چھِو راتھ دۄہ آسان ودان، دپان بیمارِ کربلا علیہ السلامس گوٚو أچھ جٲری، دپان چھِ، الشام، الشام، الشام۔ ییٚلہِ اَسہِ تہِ کٔر شامٕچ زیارت، اَسہِ تہِ گوٚو شام، أسۍ تہِ چھِ گٔے بے سکوٗنی ییٚتہِ۔ أسۍ تہِ چھِ دَپان، أسۍ کر نیرو یَتھ شام منٛز؟ خدا رسول صلی اللہ علیہ وآلہ وسلم چھُم قسم، أسۍ چھِ وٕنکیٚس پَنُن گرُپ وَنان، أسۍ کر نیرو ییٚتہِ واپس؟ تہِ چھِ ییٚتہِ بیٚیہِ چھِ بے سکوٗنی یَتھ شامَس منٛز۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ زیارت شام نصیٖب۔ کوتاہ مُشکِل چھِ گژھان۔ اللہ تعالیٰ کٔرِنو روزگار نصیٖب۔ جاوید صٲب، سجاد علی۔ یہِ چھِ پابندی مرثیَن۔ اکھ مصرع پَرو۔ وارٕ وارٕ ؤنۍ زِ، ہاں۔ کوتاہ مُشکِل چھِ گژھان ییٚتہِ۔ جناب زینب پیٚیہِ سٲنۍ مُصیٖبت۔ ٲخٕر مۄیہِ وَتہِ پیٚیہِ بایہِ بایہِ کران۔ سۄے پھِرنہٕ وقت دورِ دورِ اَتھِ ہیٚتھ مٲلۍ سٕنٛز گوج کھٲجِکھ روزِ دیوانس۔ تس پیٚیہِ سُہ۔ اللہ تعالیٰ کٔرِنو سارنٕے بے اولادن اولادِ صالح عطا۔ وٕنکیٚس چھِ نمازِ ظہرُک ٹایم، نمازِ ظہرینُک ٹایم چھُ وٕنکیٚس۔ أسۍ تہِ چھِ وٕنکیٚس جناب زینب سلام اللہ سٕنٛدِس روضس منٛز انتظار کران نمازِ۔ مےٚ زون مناسب کہِ بہٕ تہِ کرٕ اکھ لایو ٹیلی کاسٹ تۄہہِ مومنیٖنن خٲطرٕ۔ تُہۍ تہِ کٔرِو زیارت گرِ بِہتھٕے، تُہنٛدٮ۪ن دِلن تہِ گژھِ شوق، کیازِ کہِ أسۍ چھِ وٕنکیٚس تٔمِس مُصیبتٕچ زیارت کران، ییٚمِس پیوٚو ناو اُم المصائب۔ وَدنہٕ صدا۔ وُنہِ یِکھ نا۔ بے کس دِوان وَدنٕکۍ صدا۔ وُنہِ کِنۍ کُنہِ یِکھ نا، او عباس، حلوانو۔ جناب زینب سلام علیہا آسہِ وٕنکیٚس تہِ قبرِ منٛز دِوان صدا، عباسا، عباسا۔ یِمن منٛز شرم راچہِ ژھٕنِمٕژ عالم والتم۔ بہٕ چھَسَے منٛد چانو۔ ہاے خداے، ہاے خداے۔ میان منٛز شرم رچھ صلی اللہ علیک یا ابا عبداللہ۔ جناب زینب ٲس ہمیشہِ کربلاہس منٛز دِوان صدا، عباس کُنہِ اَندٕ یِتم، ژھیٚنِمٕژ علم آنتم۔ آے میانہِ حضرت عباسا، ووٚنمَے از زُو پنُن، کُس مُصیبت آو ژےٚ پتہٕ جناب زینب کبریٰ سلام اللہ علیہس؟ نماز جماعت چھِ وُنہِ مسجد منٛز۔ أسۍ ہا پَرو ییٚتہِ، وۄنۍ کوٚت گژھو؟ ییٚتہِ چھِ نٮ۪ماز پَرٕنۍ عبادت۔ چھَنا؟ روزَس منٛز نٮ۪ماز پَرٕنۍ، أسۍ پَرو ییٚتی۔ أسۍ پَرو ییٚتی، آ۔ أسۍ پَرو نٮ۪ماز وۄنۍ اِنشاءاللہ۔ تُہنٛدِ خٲطرٕ چھِ حتماً دُعا۔ اللہ تعالیٰ کٔرِنو سارنٕے بے اولادن اولادِ صالح عطا۔ ییٚمِس تہِ کانٛہہ مُشکِل آسہِ آسان، سُہ گژھِ کومنٹن منٛز لیکھُن، بہٕ پَرٕ وارٕ وارٕ تُہنٛدِ بدلہٕ۔ اللہ تعالیٰ دِیِن ہِمت تۄہہِ تہِ، اَسہِ تہِ اِنشاءاللہ۔ ییٚمِس تہِ کانٛہہ مُشکِل آسہِ، سُہ گژھِ لیکھُن۔ اَتھ منٛز چھِنہٕ کانٛہہ شرم کی کوئی بات نہیں ہے اس میں، کیونکہ میں آیا ہوں یہاں پہ زیارت کے لیے۔ اگر میں آپ کے بدلے یہاں پہ زیارت کروں تو مجھے اس کا اجر پاک پروردگار دے گا۔ اللہ تعالیٰ سے یہی دعا کرتا ہوں کہ پاک پروردگار آپ سب دیکھنے والوں کے، جس کے لیے جو بھی کمنٹ کر رہا ہے، جس کی کوئی پریشانی ہو، کوئی حاجات ہو، بی بی زینب کبریٰ کے صدقے آج ہی وہ مشکل آسان ہو، آج ہی ان بے اولاد بہنوں کو اولاد صالحہ نصیب ہو۔ اور تمام مومنین کو میں یہی پیغام دیتا ہوں کہ زیارت پہ آیا کرے۔ جناب زینب سلام علیہا مظلوم تھی، لیکن اب راستے کھل گئے ہیں شام کے لیے۔ آپ بھی آئیے، زیارت کا فائدہ اٹھائیے۔ گویا دنیا میں رہنا ہے تو زیارت کر کے اس دنیا سے چلے جائے۔ اللہ تعالیٰ سے یہ دعا کرتا ہوں کہ پاک پروردگارا، قسم بحق زینب سلام علیہا کی، تمام دیکھنے والوں کو اسی سال، اگلے سال زیارت 14 معصوم پاک نصیب فرمائے۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔